ورحمة الله وبركاته. لا حول ولا قوة إلا بالله العلي العظيم. أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا ونبينا أبي القاسم محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين. أما بعد، فقد قال مولانا أمير المؤمنين علي بن أبي طالب عليه السلام: يا بني، إياك ومصادقة الأحمق، فإنه يريد أن ينفعك فيضرك، وإياك ومصادقة البخيل، فإنه يقعد عنك أحوج ما تكون إليه. صلوات. اللهم صل على محمد وآل محمد. ساروی کھۄتہٕ برٛونٛہہ، چوٗنٛکہِ آز چھُ گۄڈٕنیُک ماہِ ذی قعدہ، ولادت باسعادت کریمہ اہل بیت حضرت فاطمہ معصومہ علیہا الصلوۃ والسلام، بعد از امام زمان علیہ السلام، رہبر معظم، مراجع کرام، تۄہہِ نماز گزارن ہٕنٛدِس خدمتس منٛز، تۄہہِ مومنیٖنن ہٕنٛدِس خدمتس منٛز چھُس بہٕ مبارک باد پیش کران۔ چوٗنٛکہِ یۄس یہِ کوٗر چھُ حضرت موسیٰ بن جعفر علیہ الصلوۃ والسلام سٕنٛز، یہِ چھُ سٮ۪ٹھاہ رُتبس منٛز تہِ، فضیلتس منٛز تہِ، اور أمۍ سٕنٛز یۄس ساروی کھۄتہٕ بٔڑ فضیلت، سُہ گوٚو یہِ کہِ امام معصوم چھُ أمِس سلام سوزان۔ اللهم صل على محمد وآل محمد۔ نامس منٛز چھُ امام رضا علیہ الصلوۃ والسلام فرماوان: يا فاطمة اشفعي لي في الجنة، یعنی اے فاطمہ، مےٚ کٔرۍزِ شفاعت پگاہ جنتس منٛز۔ یہِ چھُ امام فرماوان، معصوم فرماوان غیر معصوم سٕنٛدِ خٲطرٕ۔ لہذا یہِ چھُ بٔڑ اکھ فضیلت۔ اور یِتھے پٲٹھۍ چھُ کینٛہہ واقعات اَسہِ یِوان لبنہٕ۔ اکھ کَرٕ بیان، چوٗنٛکہِ وقت چھُ واریاہ کم آسان، یتھ منٛز اَسہِ لبنہٕ چھُ یِوان تاریٖخس منٛز، سُہ گوٚو یہِ کہِ أمۍ سٕنٛز قبر، أمۍ سٕنٛز زیارت چھِ مثلِ حضرت فاطمہ زہرا۔ اللهم صل على محمد وآل محمد۔ آیت اللہ مرعشی اعلی اللہ مقامہ ییٚمہِ ساتہٕ مدیٖنہٕ گٔے مشرف، خدا کٔرِنو انشاءاللہ سارنٕے نصیب۔ آمین۔ پتہٕ ییٚلہِ مدیٖنس منٛز زیارت کٔرٕن پیغمبر خدا صلی اللہ علیہ وسلم سٕنٛدِ روضہٕ پاکٕچ، اَمہِ پتہٕ درٛاو نٮ۪بر، چھُ وۄنۍ حیران پریشان۔ کمہِ خٲطرٕ؟ دِلس منٛز چھُ یہِ کران آرزو، خدایا، وۄنۍ گژھٕ ہا دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ، حضرت زہرا سلام اللہ۔ مگر یہِ چھَنہٕ پتہٕے چھےٚ کتٮ۪تھ، چوٗنٛکہِ امیر المومنین علیہ السلامس پیٚیہِ 40 قبرٕ کھننہِ، یتھ منٛز کینٛہہ روایت چھِ أسۍ علماء فرماوان، پانٛژھ جایہِ چھِ اَسہِ دِوان، یعنی تِم تہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ یِم چھِ معتبر، البتہ زیادٕ مشہوٗر، یتھ منٛز تِم فرماوان چھِ، محرابس نِش کٔرنا دفن، ممبرس نِش کٔرنا دفن، پننِسٕے گرس منٛز کٔرنہٕ دفن، روضہ رسول صلی اللہ علیہ وسلم منٛز کٔرنہٕ کِنہٕ جنت البقیعس منٛز۔ لہذا یہِ گوٚو پریشان، یہِ چھُ توسل کران، أمۍ کوٚر پیغمبر خدایس بڑٕ زارٕ پار۔ أتھۍ شبس منٛز چھُ یہِ خواب وٕچھان، خوابس منٛز وٕچھان حضرت زہرا سلام اللہ علیہا۔ اَمہِ پتہٕ سلام کٔرنَس، دوٚپنَس، بیٚیہِ تہِ پرٛٮ۪تھ اولادَس چھُ آسان شوق، سُہ گژھِ ہا ماجہِ ہٕنٛزِ۔ بہٕ تہِ آیُس بڑٕ شوقہٕ ایران پٮ۪ٹھٕ، بہٕ یِمہٕ ہا دٮ۪دِ ہٕنٛزِ قبرِ پٮ۪ٹھ، مگر مےٚ چھَنہٕ پتہ کَتٮ۪تھ چھُ امیر المومنین علیہ الصلوۃ والسلام تُہۍ دفن کٔرمٕتۍ۔ یِم چھِس اورٕ جواب فرماوان، دَپان چھِس، اے مرعشی، یہِ حض چھُ مصلحت الہی، توے کٔر مےٚ وصیت امیر المومنینس کہِ میٲنۍ قبر تھٲوزِ نہٕ نمودار کینٛہہ۔ دوٚپنَس، اَہَن شوق چھُ بَچَس، ییٚلہِ اولاد الحمدللہ تُہۍ ٲسِو آز یِمَن ماجہِ ییٚمہِ دُنیا چھِ گٔمژٕ، خدا کٔرِنۍ تِہٕنٛز قبر پُرنوٗر۔ آمین۔ یِم زِندٕ چھِ، خدا تھٲیِن تِہُنٛد سایہِ موٗجوٗد۔ آمین۔ ییٚلہِ تُہۍ تہِ ٲسِو گٔمٕتۍ صُبحٲے قبرَن پٮ۪ٹھ أمِس ماجہِ، رِوایت چھِ گژھان ٲسِو جمعہ دۄہ مٲلِس ماجہِ ہٕنٛزِ قبرِ پٮ۪ٹھ، اَتٮ۪تھ فاتحہ، أتی چھُ تسلی میلان، دُعا کران۔ دوٚپمَس، مےٚ تہِ اوس تَتھ اَسہِ چھُ سٮ۪ٹھاہ شوق۔ دوٚپنَس، پۄترا، یہِ چھُ مصلحت، اما وَلہٕ بہٕ ہاوَے ژےٚ یَتھ جایہِ ژٕ بہٕ سوزَتھ، سۄ چھے مثلِ زہرا سلام اللہ سٕنٛز زیارت۔ دوٚپنَس، سُہ چھُ قُمسٕے منٛز، تَتہِ چھے میٛٲنۍ کوٗر حضرت فاطمہ معصومہ علیہا السلام۔ تٔمۍ سٕنٛز زیارت کر، یعنی تَمیُک ثواب چھُ خۄدا دِوان مثلِ زیارت حضرت زہرا سلام۔ اللهم صل على محمد۔ انشاءاللہ خۄدا کٔرِنۍ اَسہِ سارنٕے تَمِچ زیارت انشاءاللہ نصیب۔ 8.5 ہُنٛد دۄہ کٔرِنۍ اَسہِ قم المقدسس منٛز نصیب۔ آمین۔ بہرحال، أسۍ چھِ تَتِکۍ نمک خور کٲشِر پٲٹھۍ، آغہٕ صٲب، بہٕ، یِم تہِ علماء تہِ وٕنکیٚس یِہُنٛد بہار تُہۍ وٕچھان چھِو، اکثر چھُ وٕنکیٚس قُمسٕے منٛز أمسٕے حضرت معصومہ علیہ الصلوۃ والسلام سٕنٛدِ سایس تل یہِ علم، یہِ معرفت، یہِ بخشش، یہِ عنایت چھِ سٲلِم تٔمۍ سٕنٛزٕے، أسۍ چھِ تٔمۍ سٕنٛدۍ قرض دار۔ لہذا أزیُک دۄہ چھُ سٮ۪ٹھاہ عظیٖم دۄہ۔ آز چھُ عیٖدیانہٕ بٲگراوان امام موسیٰ کاظم علیہ السلام۔ انشاءاللہ أسۍ تہِ منٛگوس آز یَتھ دۄہس پٮ۪ٹھ دٮ۪و انشاءاللہ اَسہِ بٮ۪مار چھِ، بٮ۪مار دار چھِ، یِمن خصوٗصاً پۄچھِ خٲلی چھِ، طالب علم چھِ، مسافرین چھِ، انشاءاللہ سارنٕے مُشکلات کرن منٛز آسان۔ آمین۔ بہٕ اوسُس عرض کران تُہنٛدِس خدمتس منٛز پٔتمہِ لٹہِ کہِ امیر المومنین علیہ السلام چھُ نہج البلاغس منٛز نصیحت کران پننِس جانِ جگرس امام حسن مجتبیٰ علیہ السلام۔ کٔژِم حکمت نمبر اوس، یاد چھا کٲنٛسہِ؟ حکمت نمبر کٔژِم اوس یہِ نہج البلاغُک؟ توے چھُ ونان حدیثس منٛز، علم چھُ اکھ سُہ وحشی درندٕ، یہِ چھُنہٕ انسانس اتھس منٛز یِوان، یہِ چھُ ژلان۔ توے چھُ تُہۍ حافظ یِم چھِ، تِمن چھُ پٮ۪وان دۄہس اکھ اکھ سپارٕ، زٕ زٕ سپارٕ مرور کرٕنۍ، رِپیٖٹ کرٕنۍ۔ تہٕ لہذا امہِ خٲطرٕ کیٛاہ چھُ علی علیہ السلام فرماوان، قیدوا العلم بالکتاب، لیکھان ٲسِو، علم گژھِ قٲد کرُن۔ وۄنۍ الحمدللہ آز چھُ سوشل میٖڈیاہس منٛز تہِ قٲد، تُہۍ ہیٚکِو اتھٕ سۭتۍ تہِ، یا وٕنکیٚس چھُنہٕ اتھٕ سۭتۍ، گرٕ وٲتِو یہِ کِلِپ وٕچھِو، پتہٕ ٲسِو لیکھان۔ کیٛازِ علم چھُ روزان حفظ کتابہِ اندر، یعنی یہِ چھُ حفظ کرُن۔ 38 اوس یہِ حکمت نمبر، یتھ منٛز فرمووُن، ژۄن افرادن سۭتۍ تھٲیزِ نہٕ دوستان کِہیٖنۍ۔ زٕ کٔرِم عرض، گۄڈٕنیُک کیٛاہ اوس؟ ماشاء اللہ، کیٛاہ اوس گۄڈٕنیُک؟ آ، احمق، بیوقوف، جزاک اللہ۔ یعنی احمقس سۭتۍ تھٲیزِ نہٕ وۄتھُن بِہُن۔ سُہ کوٚر مےٚ عرض، تٔمۍ سٕنٛدِ سۭتۍ کم بلایی گژھن نٲزِل۔ لہذا تٔمِس سۭتۍ تھٲیزِ نہٕ وۄتھُن بِہُن کِہیٖنۍ۔ دوٚیِم کوٚر مےٚ عرض، بخیل، کنجوٗس۔ کنجوٗسس سۭتۍ تہِ تھٲیزیو نہٕ وۄتھُن بِہُن۔ یتھ منٛز مےٚ ساروی کھۄتہٕ یُس روایت چھِ، ساروی کھۄتہٕ بوٚڑ کنجوٗس چھُ سُے، یُس پیغمبر سُنٛد ناو بوزِ، پتہٕ سوزِ نہٕ صلوات تٔمِس تہٕ تسٕنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ کِہیٖنۍ۔ اللهم صل على محمد وآل بیٚیِس محمد۔ روایتن منٛز چھُ کہِ کنجوٗس گوٚو سُہ، یُس نہٕ سٲنِس دسترخوانس پٮ۪ٹھ گژھِ حٲضِر۔ تٔمِس کرو دعوت، ہے وَلہٕ حظ کھےٚ حظ، مثلاً آغہٕ صٲبن دوٚپ، ہے وَلہٕ حظ ژٕ دِ ییٚتہِ 10 مِنٹ ییٚتہِ۔ بہٕ دَپہٕ ہے نہ، اگر بہٕ گوس، پگاہ چھُ مےٚ یہِ تہِ بُلاوُن پننہِ مسجد، لہذا بہٕ گژھس نہٕ۔ یہِ چھُ کنجوٗس۔ یعنی کٲنٛسہِ کٔرِو تُہۍ دعوت، ہے وَلہٕ سا دسترخوانس سا سجو، وَلہٕ سا کھےٚ سا، دَپہِ ہے نہ نہ شُکریہ، مےٚ چھُنہٕ کھیوٚن، کیٛازِ أمِس چھُ پنٕنۍ راج أتھیو پتہٕ ہا چھُم پانہٕ تہِ کھیوٚن یا یہِ تہِ کھیٛاناوُن۔ أمِس تہِ چھِ کنجوٗس وَنان۔ البتہ ییٚتٮ۪تھ چھُ امیر المومنین اسلام فرماوان، ییٚتٮ۪تھ یُس کنجوٗس اَسہِ بچس، سٲنِس جوانس گُمراہ کرِ، سُہ گوٚو سُے کنجوٗس ییٚمِس منٛز نہٕ دیٖنی افکار آسن، ییٚمِس منٛز نہٕ دیٖنی تربیت آسہِ، سُہ چھُ کنجوٗس۔ کیٛازِ؟ تٔمِس وَلہٕ مسجد، دَپٮ۪س بہٕ یِمَے نہٕ کِہیٖنۍ۔ اگر بہٕ آز ژاس أمِس سۭتۍ مسجدِ، پگاہ چھُ مےٚ اَتہِ قرآن تہِ پَرُن، لہذا یہِ چھُ اَتے پٮ۪ٹھ ژَلان واپسٕے۔ خب، ترٛیٚیِم کر عرض فرماوان، وَإِيَّاكَ وَمُصَادَقَةَ الْفَاجِرِ، اے میانہِ جگرٕ، بدکارس سۭتۍ تہِ تھٲیزِ نہٕ دوستان کِہیٖنۍ، بدکارس سۭتۍ۔ کیٛازِ؟ فَإِنَّهُ يَبِيعُكَ بِالتَّافِهِ، یعنی یہِ ہا کٕنی کھۄتٮ۪ن پونٛسن۔ یہِ فاجر انسان، یعنی فاجر کٔمِس وَنو؟ اَتھ منٛز تہِ چھِ روایتہٕ طویل، کیٛازِ وقت چھُنہٕ آسان۔ مگر ییٚتٮ۪تھ کَرٕ عرض، فاجر گوٚو ییٚمۍ سٕنٛز زبان گنٛدٕ آسہِ، ییٚمۍ سٕنٛز أچھ گنٛدٕ آسن، ییٚمۍ سٕنٛدۍ اَتھٕ گنٛدٕ آسن، ییٚمۍ سُنٛد دِل گنٛدٕ آسہِ، ییٚمِس مثلاً موبایل چھُ اَتھَس کٮ۪تھ، ہزارہا گنٛدگی آسہِ اَتھ منٛز، أمِس سۭتۍ مہٕ دِیِو بَچَس یا بٔچی پَنٕنۍ۔ تُہۍ وٕچھِو یہِ جوان، أمِس نہ چھُنہٕ یہِ آسان، أمِس چھُ دوستان، مگر أمِس چھَنہٕ نظر ٹھیٖک، أمِس چھَنہٕ أچھ ٹھیٖک، أمِس چھُنہٕ اَتھٕ ٹھیٖک۔ مہٕ دِیِو پنٛنِس بَچَس أمِس سۭتۍ پَکنہٕ، پانہٕ تہِ مہٕ پٔکِو یِتھٮ۪ن افرادَن سۭتۍ۔ کیٛازِ؟ یہِ ما ژھٕنو کھۄٹٮ۪ن پونٛسَن تۄہہِ کٕنِتھ۔ یہِ فاجر، یہِ بدکار انسان، یہِ چھُ، مثلاً، تۄہہِ آسیو بوٗزمُت تاریٖخس منٛز، دپان أکِس جایہِ ٲس اکھ بدکار زٔنۍ، بدکار یعنی کہِ گۄناہ ٲس کران، تٔمۍ سٕنٛز زبان واریاہ گنٛدٕ۔ سۄ ٲس فتنہٕ تہٕ فسادس منٛز بڑٕ برونٛہہ برونٛہہ آسان۔ اَکہِ دۄہ وٕچھ أمۍ شیطان، شیطان وٕچھُن، مثلاً، أکِس جایہِ وٕچھُن دۄن نامحرمن کران یہِ وسواس۔ کیٛاہ شیطان سُنٛد کٲم کیٛاہ چھُ؟ تٔمِس کیٛاہ چھُ کرُن؟ وسواسہٕ چھُنہٕ شیطانس کرُن۔ الذی یوسوس فی صدور، سُہ چھُ وسواس ترٛاوان۔ دوٚپُن، أمۍ وُچھ شیطان أکِس جایہِ بِہِتھ، دۄن نامحرمن چھُ یہِ وسواس کران، یِم کران گۄناہ۔ دوٚپُن، یہِ گٔے أمِس نِش، تاریٖخ لیکھان یہِ عجوٗزہ۔ دوٚپنَس، ہے، ژٕ کیٛاہ سا کران؟ دوٚپنَس، ہے، مےٚ سا چھِ یِم زٕ کرناوٕنۍ گۄناہ۔ دوٚپنَس، ژٕ چھُکھا خطرناک کِنہٕ بہٕ؟ دوٚپنَس، نہ، بٕے چھُس، مےٚ بٕڈِ بَب ژھُنُے جنتہٕ منٛزٕ۔ دوٚپنَس، نہ، وَلہٕ، آز گِنٛدو، أسۍ کَرو اَکھ کمپِٹِشَنا پانہٕ ؤنۍ۔ دوٚپنَس، اَدٕ ٹھیٖک حظ چھُ۔ دوٚپنَس، ژٕ تہِ کر، ژٕ کَرُکھ یِم زٕ تیار گۄناہ خٲطرٕ، بہٕ یِمَے یورٕ، مےٚ کٲم پَنٕنۍ انجام دِتھ۔ یہِ گٔے أکِس گَرَس منٛز، خانٛدرٕکۍ یِم ٲسۍ تَمہِ ساتہٕ، أکِس بٔچی اوس کارِ خٲر، یہِ ژاے اور، أمۍ موٚتھ اَتھَن رنٛگ، أمۍ کوٚر أمِس نالہٕ موٚت۔ یُتھُے یہِ نالہٕ موٚت کٔرِتھ درٛاے، وردَنَس تٔلۍ اَمہِ رنٛگٕکۍ داغ۔ یہِ گٔے مہراز۔ أمِس ہے، ژےٚ کیٛاہ سا؟ أمِس ہے، کارِ خٲر چھُم فلٲنۍ گَرَس منٛز پِستٲنۍ سٕنٛز کوٗر، أمِس ہے، سۄ نہ چھے نہٕ جان کِہیٖنۍ۔ وٕچھِو تُہۍ زبان کۭژاہ بدکار چھِ۔ دوٚپُس، سۄ نہ چھے نہٕ جان۔ دوٚپُس، کِتھ پٲٹھۍ؟ دوٚپُس، وٕنی وٕچھ مےٚ تَتہِ رنٛگہٕ وول۔ یہِ گوٚو دوران دوران، أمۍ وٕچھ اَتہِ وردَنَس داغ۔ دوٚپُن، او، یے چھُ پوٚز وَنان۔ أمۍ تُج شرٛاکھ تہٕ کٔرٕن یہِ مہرِنۍ قتل۔ ژھُنُن دۄنوٕنی قتل کٔرِتھ۔ اَتہِ درٛاے گٔے یِمَن مہرِنۍ والٮ۪ن۔ کیٛاہ سا دٔلیٖل؟ دوٚپُس، ہے، کارِ خٲر ہسا چھُ، کورِ ہسا، سُہ ہا گوٚو شر، سۄ چھو أنٛدرٕ کَنۍ سر ژٔٹِتھ۔ ییٚلہِ یِم اَندَر ژاے، یِمو وٕچھ مہرازَس اَتھَس کٮ۪تھ شرٛاکھ، مہرِنۍ وٕچھِکھ قتل گٔمٕژ۔ یِمو تُج یِہوٚے شرٛاکھ تہٕ وٲجِکھ مہرازَس، گٔے زٕ قتل۔ اَمہِ پَتہٕ گٔے مہراز والٮ۪ن۔ اوٚنُن تورٕ نٮ۪صٕف محلہٕ یِمَن لوٗٹَس۔ یِمو تہِ مٲرۍ اَتہِ، یورٕ گٔے ہور۔ یعنی نٮ۪صٕف دۄہَس منٛز نیوٗ أمۍ اَکھ ورلڈ وار جنگ۔ زٕ گام کٔرۍ أمۍ صاف۔ یہِ چھُ تَوَے اَکھ شٲعر وَنان، دَپان، شرم آتی ہے مجھے حضرت انسان پر، کارِ بد خود کرتا ہے، لعنت بھیجتا ہے۔ آے شیطانَس لعنت، ہتا وَتھے ژےٚ ژٔٹِتھ، شیطانَس کوٚت لعنت؟ ژےٚ موٹر لوگُتھ 10 ژھٕنِتھ واو گرم آبہٕ وابہٕ، وۄنۍ کَتھ چھُکھ وَنان شیطانَس لعنت؟ یہِ چھُ اکثر عربی منٛز، ایرانٕکۍ وَنان، بر شیطان لعنت۔ تہٕ پانَے أمِس بِچارَس ظُلُم کوٚر تہٕ شیطانَن کیٛاہ کوٚر اَتہِ؟ البتہ اَصٕل کار چھُ شیطان سُنٛدُے۔ ییٚمہِ ساتہٕ أمۍ یہِ کارا کوٚر، گٔے ہُمِس۔ یہِ وٕچھُن نہٕ وٕنہِ کامیابا گوٚمُت۔ ژٕ وٕچھُکھ، بہٕ چھُسا چانہِ کھۄتہٕ تیز کِنہٕ ژٕ چھُکھ؟ دوٚپمَس، کیٛاہ دٔلیٖل؟ دوٚپمَس، دِ نظر، زٕ محلہٕ تھٲے مےٚ صاف کٔرِتھ۔ قرآن چھُ وَنان تَوَے، الفتنة أشد من القتل۔ قتلہٕ کھۄتہٕ تہِ چھُ بدتر فتنہٕ۔ مگر تُہۍ وٕچھِو، یہِ فتنہٕ گوٚر چھُ کُس؟ یہِ شیطانَن ترٛٲوٕس نظر، دوٚپمَس، آ، پٔزۍ پٲٹھۍ ژےٚ مۄکلٲوٕتھ زٕ محلہٕ صاف کٔرِتھ، مےٚ لَگہِ ٹایم۔ مگر ییٚلہِ میٛٲنۍ کٲم چھِ روٗٹ، بہٕ چھُس جَڑ رَٹان۔ ییٚلہِ یِم زٕ گۄناہ کَرَن، بہٕ گژھٕ کامیاب، ژےٚ یی حرام زادٕ زٮ۪وَن، میٛٲنۍ کٲم گژھِ۔ یعنی فتنہٕ گوٚر چھُنہٕ حلال زادٕ آسان، یہِ چھُ حرام زادٕ آسان۔ اصل کٔمِس چھُ؟ ہُمِس لٔج محنت، سُہ چھُ روٗٹ بناوان، مگر پھل چھُ پتہٕ دیٛاناوان أمِس حرام زادس۔ لہذا یُس تہِ فتنہٕ چھُ، چاہے کتھ کرِ، چاہے أمِس زبان فتنہٕ آسہِ، قلم آسہِ فتنہٕ۔ وٕنکیٚس وٕچھِو تُہۍ سوشل میڈیاہس پٮ۪ٹھ گٲنٛٹس پٔرٕے مولوی صٲبن مجلس، سۄے رژھ چھِس نِوان ژٔٹِتھ، ییٚمہِ سۭتۍ فتنہٕ تہٕ فساد چھُ۔ یہِ چھُنہٕ سونٛچان اَمہِ سۭتۍ کۭتٮ۪ن گژھِ عزت آبروٗ ختم۔ نہ سا، مےٚ گژھِ TRP بڑٕنۍ، مےٚ گژھن گژھٕنۍ شِیر زیادٕ۔ نہ، یہِ چھُنہٕ سونٛچان یہِ کَتھ اگر بہٕ یہِ برٛونٛہہ کُن واتناوٕ، یہِ ژَٹہٕ پَتہٕ برٛونٛہہ، اَمہِ سۭتۍ کُس مُصیٖبت یی پگاہ قومَس، علماہَن گژھِ توہیٖن، ذاکریٖنَن گژھِ توہیٖن، خود اَتھ مذہبَس گژھِ توہیٖن۔ نہ، مےٚ گژھِ پَنٕنۍ TRP۔ لہذا فرماوان امیر المومنین علیہ السلام، زٲنۍ زوٚو تس پٮ۪ٹھ خدا، دپان چھُس، اے میانہِ جگرٕ، یہِ نا فاجرس سۭتۍ، بدکارس سۭتۍ تھاوکھ دوستا کِہیٖنۍ۔ اور ٲخری کار عرض فرماوان، وَإِيَّاكَ وَمُصَادَقَةَ الْكَذَّابِ۔ اَپُزیٲرِس سۭتۍ تہِ تھٲیزِ نہٕ دوستان، کیازِ اَپُزیور چھُ خطرناک آسان۔ فَإِنَّهُ كَالسَّرَابِ، یہِ چھُ مثلِ سراب۔ سراب چھِ أسۍ وَنان، کٲشِر پٲٹھۍ وَنہٕ بہٕ، ییٚمہِ ساتہٕ تُہۍ نیشنل ہاے وییَس چھِو پَکان اور تاپھ چھُ آسان، دوٗرِ چھُ اَسہِ باسان سڑکہِ چھُ آب، مگر ییٚلہِ نزدیٖک چھُ واتان، تَتہِ چھُنہٕ آسان۔ دَپان، کاذب اِنسان گوٚو یِہوٚے اَپُزیور۔ یہِ کیٛاہ چھُ کران؟ يُقَرِّبُ عَلَيْكَ الْبَعِيدَ، یہِ حظ چھُ تۄہہِ دوٗرِم ہاوان نزدیٖک۔ وَيُبَعِّدُ عَلَيْكَ الْقَرِيبَ، اور دوٗرِم چھُ ہاوان نزدیٖک، نزدیٖکِم چھُ ہاوان دوٗر۔ کیٛازِ؟ کاذب اِنسان۔ أسۍ ٲسۍ برونٛہہ درسگاہَس منٛز پَران یہِ مثال، بھیڑیا آیا، بھیڑیا آیا، سُہ بَچہٕ اوس دِوان فریاد، پَتہٕ ییٚلہِ لُکھ ٲسۍ یِوان، سُہ اوس تِمَن ٹَسنہٕ کَران، اَسان اوس سُہ۔ مگر ییٚلہِ آس پَتہٕ، پَتہٕ آس نہٕ بکار کٕہٕنۍ۔ لہذا کاذب خطرناک چیٖز۔ قرآنَس منٛز وٕچھِو تُہۍ، اکثر چھُ آیتہِ آمٕژ، لعنت اللہ علی الکاذبین۔ اَپزیرٮ۪ن لعنت، اَپزیرٮ۪ن کٔرٕکھ لعنت۔ لہذا یہِ اَپزیور شخص، ییٚمِس متعلق فرماوان پر رسول رحمت صلی اللہ، صلوات علیہ وسلم۔ اللهم صل على محمد وآل۔ فرماوان یہِ اَپزیور اِنسان، یُس اَپُز وَنہِ، کٲنٛسہِ بِچارَس ظُلُم گژھِ أمۍ سٕنٛدِ اَپزِ سۭتۍ، کٲنٛسہِ ہُنٛد حق یی غصب کرنہٕ اَپزِ سۭتۍ۔ لہذا اَپُز مہٕ وَن۔ کاش واقعاً یہِ نہج البلاغہ آسہِ اَسہِ رٔٹمٕژ۔ آغہٕ صٲب فرماوان، کھوژ، یُس اَپُز ژےٚ زینہٕ نایہِ، یا متہٕ کر تَس سۭتۍ۔ اور یُس پوٚز ژےٚ ہارنایہِ، سُہ چھُے بہتر تَمہِ زینہٕ نِش یُس ژےٚ اَپزِ سۭتۍ زینَکھ۔ ہورٕ گٔژھِنۍ ژےٚ یہِ نفر مےٚ پھیٖرِتھ، گٔژھِنۍ یہِ پارٹی پھیٖرِتھ، گٔژھِنۍ یہِ دوس پھیٖرِتھ، مگر اَپُز وَنَس نہٕ بہٕ۔ مگر تُہۍ چھِو، آز چھُ برعکس زمانہٕ۔ آز چھُ اَپزِس لگان مَزٕ وَننَس۔ بیٚیہِ یوٗتاہ وَنو، تیوٗتاہ چھُ میوٗٹھ۔ یہِ چھِنہٕ سونٛچان کٲنٛسہِ ہُنٛد عزت، کٲنٛسہِ ہُنٛد آبروٗ، کٲنٛسہِ ہُنٛد حق، کٲنٛسہِ ہُنٛد یعنی عزت ناموٗس گژھِ پامال۔ نہ، اَسہِ چھُ، مےٚ کیٛاہ زبان چھےٚ أڈِج۔ وٕچھِو تُہۍ، یہِ اَپُز اور پوٚز وَنَن وول چھُ آسان پٔزۍ پٲٹھۍ جناب میثم تمار۔ جناب میثم تمار، خدا کٔرنو تسٕنٛز زیارت نصیب۔ آمین۔ تتھ کوفس منٛز، تتھ جایہِ، یعنی ییٚلہِ ابن زیادن اوٚن پننِس دربارس منٛز بُلٲیِتھ، پتہٕ روٚٹُن، دوٚپُس، "ہے میثم تمار، وَن، مےٚ چھُ بوٗزمُت ژےٚ چھُے مولاہن دیُتمُت سُہ علم یتھ ونان چھِ أسۍ علمِ منایا تہٕ علمِ بلایا، کُس کر زیٚیہِ، کُس کر مرِ، یہِ کٔمِس چھُ یہِ علم؟" غلام امیر المومنین۔ سُہ آغس کیُتھ علم آسہِ؟ سُہ گوٚو غلامس علم۔ دوٚپُس، آ، أمۍ کوٚر بَڑٕ اَتھ ابن زیاد سٕنٛدِس دربارس منٛز۔ اَسہِ کَتٮ۪تھ پٮ۪وان وَنُن؟ اَسہِ پٮ۪وان خبر میٛٲنۍ نیٚچی کٔر غلطی، نہ، بہٕ گوٚژھُس نہٕ وۄنۍ پوٚز وَنُن۔ أمِس نیٚچی سٕنٛدِ خٲطرٕ زالان بہٕ پَنٕنۍ قبر۔ أمِس خاندارنہِ خٲطرٕ زالان بہٕ پَنٕنۍ قبر۔ أمِس ماجہِ ہِنٛدِ خٲطرٕ، أمِس ہمسایہِ سٕنٛدِ خٲطرٕ۔ نہ، کیٛازِ؟ کُس وَسی ژےٚ پگاہ اور؟ باقٕے چھُ دِوان امام زین العابدین علیہ السلام اَتھ دعایہِ ابو حمزہ صومالیَس منٛز، "أبكي لوحشة قبري"۔ اے خدایا، تَتہِ نہ آسٮ۪م نہٕ کٕہٕنۍ، بہٕ کیٛاہ کَرٕ؟ اَسہِ چھُنہٕ غم، أسۍ دَپان، اَدٕ تورٕ کُس آو وٕچھِتھ؟ ییٚمہِ ساتہٕ میثم تمار گوٚو کھڑا ابن زیاد سٕنٛدِس دربارس منٛز، شمشیر چھُ، دوٚپُس، "ہے، مےٚ چھُ بوٗزمُت، آ، مےٚ چھُ آغن دیُتمُت یہِ علم، وَن کیٛاہ چھُے وَنُن؟" دوٚپمَس، "وَن ژٕ کر مَرَکھ؟" دوٚپمَس، "ہے ابن زیاد، مےٚ چھُے آغن ووٚنمُت، ژٕے ژَٹہَم نَرِ تہِ، ژٕے ژَٹہَم زنٛگہٕ تہِ، ژٕے کَڑہَم زبان۔" اچھا، وٕچھِو تُہۍ جُرت کَتھ چھُ وَنان، علی سُنٛد دوست کٔمِس چھُ؟ دوٚپُس، وَن أمِس مۄختارَس مُتعلِق۔ مۄختار اوس اوٚنمُت أمۍ اَمہِ ساتہٕ رٔٹِتھ واقعہ کربلا پَتہٕ، اَمہِ ساتہٕ زنجیٖر کٔرِتھ۔ دوٚپنَس، ییٚمِس مُتعلِق کَر، یہِ کَر مَرِ؟ دوٚپُس، ہے، یہِ نا مَرِ، یہِ ماری ژےٚ۔ اَکھ ژَٹی کَلہٕ، بیٚیہِ پَلٹایہِ چون تختہٕ۔ دوٚپُس، ہے، ژٕ کیٛاہ وَنان؟ أمۍ کٔڑ شمشیر، تھٲوٕن جناب مۄختار سٕنٛزِ گردنہِ۔ دوٚپُس، وَن کیٛاہ چھُکھ وَنان؟ اَکوے کھَش تہِ بہٕ چٲنِس مولا سُنٛد کلام گژھِ غلط۔ نعوذ باللہ۔ دوٚپمَس، یہِ ہیٚکہِ نہٕ بٔنتھٕے۔ دوٚپمَس، کیٛازِ؟ دوٚپنَس، یا گژھِ جناب مۄختار سٕنٛز گردن شِشتٕروٗ، نتہٕ گژھِ چٲنۍ کرتل مۄنٛڈ، مگر علی سُنٛد کلام گژھِ۔ اللهم صل على محمد۔ وۄنۍ ابن زیاد ژوٚل پتھ، دوٚپُس، اچھا، ژٕ دوٚپُس، مےٚ ووٚنُے نرِ ژٹہم، زنٛگہٕ ژٹہم۔ دوٚپنَس، نِیِو نرِ تہِ ژٔٹِوُس، زنٛگہٕ تہِ ژٔٹِو، مگر زبان کٔڑزیوس نہٕ۔ نیوٗکھ علی سُنٛد یہِ مداح۔ مداح خوان گٔے یِم، ذٲکِر گٔے یِم۔ یُس ذٲکِر مِصرٕ کھوژِ وننس أتھیو، اتہِ گژھِ نہٕ مارٕنۍ، یہِ کُس ذٲکِر چھُ؟ یہِ کُس عٲلِم چھُ؟ یہِ کُس خطیٖب چھُ؟ نہ، خطیٖبس چھُ باقن دبلہِ خزایی وٕچھُن، سُہ آو پتہٕ قتل کرنہٕ۔ میثم آو قتل، کیازِ؟ حق ووٚنُن، حق، حق، نہ کہِ چھُپووُن، ژوٗرِ تھووُن۔ آز چھُ دَپان، اگر مےٚ پوٚز ووٚن، مےٚ دِنہٕ پننہِ پارٹی منٛز مرثی پرنہٕ۔ اگر مےٚ ییٚمِس عٲلمَس دیُت واٹھ، مےٚ ژھُنُن ہُتہِ۔ یہِ چھُنہ مُصیٖبت۔ وۄنۍ اگر وَنو، نہ حظ، وۄنۍ مارنے ژےٚ تہِ کٔرِتھ۔ علی سُنٛد یُس پٔزۍ پٲٹھۍ آسہِ مرثی خوان، سُہ کھوژِ نہٕ یِمن بَلاے۔ دَپان، اَمہِ پتہٕ ییٚلہِ نیوٗکھ، ترٛووُکھ تٔتھۍ کُلِس پٮ۪ٹھ، یَتھ سَگ اوس دِوان۔ اَمہِ پتہٕ ییٚلہِ یہِ نَرِ زنٛگہٕ ژٔٹِتھ، وۄنۍ ما چھِ زبان دیُن، یہِ مَرِ یِتھَے پٲٹھۍ۔ اکھ ژٔٹِوس اتھٕ کھۄر از کاسہٕ۔ سِرس منٛز ووت۔ سِرس منٛز، جزاک اللہ۔ سِرس منٛز۔ ییٚمہِ ساتہٕ یہِ اتٮ۪تھ ترٛووُکھ، أمۍ دیُت فریاد، وۄنۍ چھُنہ علی سُنٛد مداح خوان، یہِ ما بیٚیہِ ژھۄپہٕ کٔرِتھ۔ أمۍ دیُت کرٛٮ۪کھ، ٹایم حظ مۄکلیومُت۔ تہٕ أمۍ دِژ کرٛٮ۪کھ، یا اہل الکوفہ، ہیا کوفہٕ کیو لُکو، کیٛاہ سا دٔلیٖل؟ تہٕ یِیِو یوٗرۍ۔ تہٕ نار ہا لوٚگمُت۔ ییٚلہِ کُنہِ گرس چھُ نار لگان، خۄدا کٔرِنۍ سارنٕے ہٕنٛدٮ۪ن خانن رٲچھ تہٕ۔ پتہٕ کیٛاہ کران؟ تتہِ چھِ دوران، أسۍ چھِ انان اصل چیٖز اتہِ کٔڑِتھ۔ اگر کورِ ہُنٛد سۄنہٕ آسہِ، دپان، وۄنۍ تہِ دوٚد مکان، ہے، توتہِ بچاوس بہٕ بِچٲرِس یہِ۔ توتہِ وٕچھ ہا بہٕ، یہِ ڈاکومٮ۪نٛٹ گوٚژھ نہٕ ضایع گژھُن، یہِ پاسپورٹ گوٚژھ نہٕ، یعنی أسۍ چھِ کوٗشِش کران سٲنۍ جوان کڑنہِ۔ دوٚپمَکھ، ہتا نار ہا لوٚگمُت، تُہۍ چھِو سۄن رٔٹِو۔ دوٚپمَس، کیٛاہ؟ دوٚپمَس، أنِو قلم تہٕ کاغذ۔ مگر کوفہٕ چھِ اکھ خصلت، کوفہٕ چھُنہٕ صرف جغرافی لحاظ وَنو زٔمیٖن، نہ، کوفہٕ چھِ خصلت۔ یعنی ییٚمہِ ساتہٕ مدد اوس کرُن، تَمہِ ساتہٕ آسہٕ نہٕ، ییٚلہِ تماشہٕ اوس وٕچھُن، سٲلِم گامٕے پکان، شُرۍ بٲژ۔ اگر أسۍ آسو ییٚتہِ، أسۍ چھا تیٚلہِ کوفہٕ کہِ کھۄتہٕ پتہٕ کم؟ تیٚلہِ ما چھُ جناب زینب اَسہِ وَنان، ہو گدا داو، گدا باو، یا اہل الخدل والخدل، یا دغا بازو، یہِ ما زینب اَسہِ وَنان؟ اَسہِ چھُنہٕ سونٛچُن حظ، ییٚمہِ پرنُک مقصد کیٛاہ چھُ؟ بہٕ پرٕ نٮ۪ماز، نیٚبرٕ کنہِ وَنہٕ بیٚیہِ اَپُز، لعنت ٲسِن أمۍ سٕنٛدِس یِنَس۔ نہ، ژٕ گژھکھ بنُن ییٚتٮ۪تھ جری، کرار، تاکہِ علی سُنٛد غلام چھُ آسان یِمے چیٖز، یِمے صفت۔ نہ کہِ أسۍ وَنو جناب میثمس متعلق، نہ، تٔمۍ کوٚر پنُن زُو، مگر اَسہِ چھِ وٕنکیٚس ذمہٕ دٲری، یہِ نہٕ بہٕ مظلوٗم وٕچھن ژھۄپہٕ کرٕ، یہِ نہٕ بہٕ کٲنٛسہِ حق وٕچھ گژھان، گژھٕ بہٕ روزٕ سۄ أچھ ؤٹِتھ، کیٛازِ میٲنِس بچس گوٚژھ نہٕ ہُتٮ۪تھ وٕچھان، میٲنِس بچس چھِنہٕ اَتھ ڈگری لایق، یہِ ممبر چھُنہٕ أمِس لایق، نہ سا کھالُن۔ کیٛازِ؟ بہٕ چھُسس نا مول، بہٕ چھُسس نا پاٹی۔ یُس بِچار لایق آسہِ زٔمیٖندار، سُہ آسہِ گرِ موٗدمُت۔ یہِ چھُنہ آز، آز ما وَنہِ جناب زینب، ہیو کوفہٕ کیو دغا بازو، تۄہہِ کٔروا ژھۄپہٕ؟ میون بوے نہ مور نہٕ ابنِ زیادن، میون بوے مور نہٕ شُمرن، سُہ ہا مورون تۄہہِ، تۄہہِ کٔرِو ژھۄپہٕ۔ اگر نہٕ تُہۍ ژھۄپہٕ کٔرِو، یِم یِہن نہٕ برِ سر اقتدار، یِم ظٲلِم۔ ییٚلہِ ظٲلِم آو برِ سر اقتدار، تٔمۍ کوٚر قتل میون بوے امام حسین، تٔمۍ کٔرۍ قٲتل پٲدٕ۔ لہذا ییٚمہِ ساتہٕ جناب میثم علیہ السلام اتٮ۪تھ بیوٗٹھ، دوٚپمَس، أنِو قلم تہٕ کاغذ۔ ییٚلہِ یِمو اوٚن، جناب میثمن لوگ مدح پرٕنۍ۔ امیر حل چھُ پران مدح علی، ہُم چھِ لیکھان، لیکھان۔ یوٗتاہ پوٚرُن، انقلاب اوٚنُن، نرِ زنٛگہٕ ژٔٹِتھ انقلاب اوٚنُن۔ دپان تمام کوفہ گوٚو جمع، لیکھان ابن زیادس نِیَکھ خبر۔ دوٚپُس، ہے، اگر نہٕ أمِس زبان کڑکھ، اللہ اکبر۔ اگر نہٕ زبان کڑکھ، چون تخت گژھِ وُنی الٹایہِ۔ دپان، دوٚپنکھ، گٔژھِو، زبان تہِ أنِوُس۔ اللہ اکبر۔ ییٚلہِ آو، دوٚپنکھ، کیٛاہ چھُ کرُن؟ دوٚپس، زبان حظ چھِ انٕنۍ کٔڑِتھ۔ دوٚپس، تٔمِس اپُزیرِس ؤنۍزیو، علی سٕنٛدِس غلام سٕنٛز زبان نیرِ، مگر مولائے کائنات سُنٛد کلام گژھِ نہٕ غلط۔ بس ییٚلہِ تِم اکھ پیغام، اکثر بہٕ چھُس معٲفی یژھان، اکھ پیغام دِمہٕ یہِ، أمِس کوٗتاہ یقیٖن اَتھ پٮ۪ٹھ؟ کٔمۍ سٕنٛدِس کلامس پٮ۪ٹھ؟ اَسہِ چھا یوٗتاہ؟ اَتھ ہا خۄداے سُنٛد، اَمہِ کھۄتہٕ تہِ تھوٚد کلام۔ خۄدا وَنان، "وَأَنكِحُوا الْأَيَامَىٰ مِنكُمْ وَالصَّالِحِينَ مِنْ عِبَادِكُمْ وَإِمَائِكُمْ إِنْ يَكُونُوا فُقَرَاءَ يُغْنِهِمُ اللَّهُ مِنْ۔" تَلہٕ أمِس بٔچی کر خانٛدر، ہتس کران کیٛاہ چھِ وُنہِ؟ تَلہٕ أمِس بچس کر، یہِ ہا ووتُے، اگر نہٕ خانٛدر کرکھ، فساد ہا وۄتھان، فتنہٕ ہا وۄتھان۔ ییٚلہِ بچس شامس موج دپان، "گوٚبریا، بتہٕ کھیوٚو؟" "نسا، مےٚ چھَنہٕ یہِ مٲل۔" دوٚیمہِ دۄہ، ترٛیٚیمہِ دۄہ یہِ مول موج وۄتھان، تَلہ یہِ وٕچھو، یہِ ما چھُ بٮ۪مار کِنہٕ کینٛہہ بلاے چھُ نیٚبرٕ کَنۍ یِوان۔ ییٚلہِ یِم درٛاے تحقیٖق کرنہِ، دوٚپُکھ، "ہتا یہِ ڈابن پٮ۪ٹھ کھٮ۪وان تُجہِ۔ گریُک سیُن کتہِ وَیہِ أمِس؟ ستھ سِنۍ تہِ کتہِ وَیہِ؟ یا تہِ چھُ بٮ۪مار، نتہٕ چھُ یِوان۔" یِتھَے پٲٹھۍ ییٚلہِ ژٕ آز کورِ وَنکھ، نیٚچوِس وَنکھ، "گوٚبریا، خانٛدر کر،" دَپہِ، "مےٚ چھَنہٕ کَرُن۔" یہِ وٕچھ، نظر کر، یہِ ما چھُ کُنہِ جایہِ یہِ ترٛیش چٮ۪وان؟ یہِ کوٗر ما چھِ کُنہِ جایہِ یہِ گۄناہ کران؟ کِنہٕ أمِس ما چھِ بٮ۪مار؟ دود ما چھُس کانٛہہ، علاج کرُس۔ وۄنۍ کیٛاہ دَپان، نہ حظ، وٕنہِ کوٗتاہ چھُ پوٚرُے، وٕنہِ چھُ یہِ پَرنَے، وٕنہِ چھُنہٕ پنٛنٮ۪ن زنٛگن پٮ۪ٹھ تہِ۔ خۄدا وَنان، تُہۍ کٔرِو نِکاح بَچَن، رِزق سوزن وول چھُس بہٕ، بہٕ بناوَکھ یِم غنی۔ جناب میثمس کیُتھ اوس یقین، اچھا یُتھ یقین۔ انشاءاللہ خدا کٔرِنۍ اَسہِ بحق فاطمہ زہرا سلام اللہ علیہا۔ انشاءاللہ اگر آیندٕ اوس بیٚیہِ کوٗشِش، تَمہِ دۄہ وَنو کہِ جٲہِل اِنسان کٔمِس چھِ وَنان۔ صرف یِہوٚے حدیثن مُطابق۔ پروردگارا، شفیع شیخ امیر المومنین علیہ الصلوۃ والسلام، یہِ سون منٛگُن، یہِ سون پَرُن کٔرِو قبوٗل۔ آمین۔ سُہ مٔنٛگِو تُہۍ دُعا۔ پروردگارا، شفیع شیخ حضرت معصومہ علیہ السلام، اَسہِ نِش چھِ خطا تقصیر گژھان۔ یہِ دۄہ اوٚنُے شفیع، ییٚمہِ دۄہ خۄش چھُ حضرت زہرا سلام اللہ علیہا۔ باب الحوائج موسیٰ ابن جعفر، ییٚمِس کوٗر دِژتھن از پروردگارا، آز چھُ یہِ جانہٕ بٲگراوان۔ خدایا، سانٮ۪ن گۄنہن تہِ کر گُزران۔ آمین۔ دُنیا نیزِ با توبہٕ با ایمان۔ آمین۔ بیمار دار، مریض دار، بپاس حضرت معصومہ علیہ السلام۔ یتھ مجلس منٛز چھِ بٮ۪مار، یتھ محلس منٛز بٮ۪مار، خدایا، التماس چھُ کوٚرمُت، توقع دعا چھُ۔ بپاس امام موسیٰ کاظم علیہ السلام، یہِ کورِ مول اوٚنُے شفیع پروردگارا۔ خداوندا، سانٮ۪ن بٮ۪مارن، مریضن کر پننہِ دوا خانُک دوا عطا۔ آمین۔ پننہِ شفا خانُک شفا کرُکھ نصیب۔ آمین۔ خداوندا، یِمن بیٚنٮ۪ن کورٮ۪ن کۄچھِ خٲلی، خدایا، نا اُمید ہٮ۪ژن گژھٕنۍ۔ خدایا، شفیع چھِ حضرت معصومہ علیہ السلام، یہِ دۄہ اوٚنُے شفیع، یہِ رٮ۪تھ اوٚنُے شفیع۔ خدایا، ییٚتھۍ ؤریَس منٛز کر تِہنٛزٕ کۄچھِ آباد۔ آمین۔ خداوندا، یِم مومنین، یِم جوان رچھُکھ اَسہِ از ہر۔ آمین۔ پروردگارا، سانٮ۪ن بچن بچین کر علمُک تہٕ روزگارُک بہار عطا۔ آمین۔ خداوندا، مسافری منٛز چھِ طالب علم اور یِم نیرن وٲلۍ چھِ حجاج زوار۔ پروردگارا، یا سفرس منٛز چھُ تِہُنٛد سفر کر بے خطر۔ آمین۔ خداوندا، صاحب کارن، صاحب تجارتن، صاحب زراعتن کر برکت۔ آمین۔ یِم قرضن منٛز آمٕتۍ ہٮ۪نہٕ، خدایا، شفیع چھِ حضرت زہرا سلام اللہ علیہا سُنٛد خانہٕ مول، حضرت سید الشہداء علیہ السلام، خداوندا، تِہنٛزن قرضن کر ادائیگی۔ آمین۔ خداوندا، یہِ سون منٛگُن، یہِ سون پرُن تھاو قبول۔ آمین۔ یس یہِ حاجتس تھاو روا۔ آمین۔ پروردگارا، بحق فاطمہ زہرا سلام اللہ علیہا، ییٚمہِ دُنیا نیزِ با توبہٕ با ایمان، آمین۔ وقت نزع کٔرزِ آسان۔ آمین۔ فشارِ قبر نِش، وحشت قبرِش تھٲیزِ محفوظ۔ آمین۔ خدایا، بپاس حضرت زہرا سلام اللہ علیہا، کورِ مالٮ۪ن، کورِ ماجٮ۪ن ہٕنٛدۍ مشکل کر آسان۔ آمین۔ جوانن، بزرگن، خصوصاً سٲنِس استادس، پروردگارا، آغا صٲب سٕنٛدۍ مشکلات تہِ کر آسان۔ آمین۔ رہبر معظم، مراجع کرام، علماء دین رچھُکھ از ہر بلا۔ آمین۔ ییٚمہِ قومٕکۍ ذاکرین، پسخوان، پیش خوان، نوحہ خوان، یہِ جماعت رچھُن از ہر بلا۔ آمین۔ سانہِ وقتُک امام کرُن سانہِ عہد ظہور۔ آمین۔ ظلم تہٕ ظٲلم کر فنا۔ آمین۔ حاکم عادل کرُن عطا۔ آمین۔ ییٚمہِ دُنیا نیٖتَکھ مومن مومنات، مسلمین مسلمات، اموات حاضرین، اموات صاحب نظران، اموات صاحب سائلین، یِم یتھ جماعت، یتھ مسجد لول بران، سخنی، درہمی، قلمی آباد کران، یِہنٛدۍ اموات اسلاف تہِ کرو غریق بر رحمت۔ آمین۔ خدایا، تِہنٛز قبر کر پُر نور۔ آمین۔ کرو حضرت زہرا سلام اللہ علیہا، حضرت معصومہ علیہا السلام پرو بلند صلوات۔ اللهم صل.